السلام علیکم۔ خٲر مقدم چھِو تُہۍ سانہِ یَتھ یوٗٹیوٗب چَنلہِ منٛز، یَتھ ناو چھُ مام کِچن سِکِل۔ آز کَرو أسۍ تۄہہِ سۭتۍ اَکھ خاص ریسِپی شِیَر، ییٚمیُک زَن ناو چھُ مٹن شامی کباب۔ مٹن شامی کباب بَناوٕنۍ چھِ واریاہ زیادٕ سَہَل تہٕ آسان۔ اَمہِ خٲطرٕ چھِ اَسہِ کینٛہہ کھڑے مصالہٕ نِمٕتۍ۔ بیٚیہِ چھِ اَسہِ چھولہٕ دال نِمٕژ، بیٚیہِ چھِ اَسہِ گَنٛڈٕ زٕ تھٲومٕتۍ چاپ کٔرِتھ، بیٚیہِ چھِ اَسہِ ماز کِلوٗ نِمُت۔ یہِ دال ترٛاوو أسۍ پریشر کُکرَس منٛز، بیٚیہِ ترٛاووس یِم گَنٛڈٕ تہِ سۭتۍ، بیٚیہِ ترٛاووس یہِ ماز، اَمہِ پوٚتُس ترٛاووس یِم کھڑے مصالے، ترٛاووس آب تہٕ کَروس سٹیٖم بنٛد۔ دِموس تیٖتِس ٹایمَس سٹیٖم، ییٖتِس کالَس نہٕ یہِ ماز سافٹ گژھِ۔ یہِ ماز چھُ اَصٕل پٲٹھۍ سافٹ گوٚمُت۔ وۄنۍ وٕچھو أسۍ اَتھ منٛز ما ٲس کانٛہہ أڈِج گٔمٕژ۔ تِم کَروس رِموٗو۔ بیٚیہِ کَروس یِم مَرژٕوانٛگَن، دالچیٖن، یِم کھڑے مصالہٕ یِم أسۍ اَتھ منٛز ترٛٲومٕتۍ ٲسۍ، یِم کَرو اَمہِ منٛز أسۍ رِموٗو اَتھ۔ گیسَس تھاوو أسۍ فلیم کم تہٕ کَروون یہِ تھوڑا میش۔ زیادٕ کَروکھ نہٕ کِہیٖنۍ تہِ، تِکیٛازِ یِم گژھن ریشے دار روزٕنۍ۔ کَڑوون أسۍ یہِ وۄنۍ اَمہِ منٛز نٮ۪بر، ترٛاوون أکِس بانَس منٛز۔ وۄنۍ ترٛاوو أسۍ اَتھ تھوڑا دانہِ وَل چاپ کٔرِتھ۔ تُہۍ ہیٚکِو اَتھ منٛز نیٖلۍ مَرژٕوانٛگَن، بیٚیہِ گَنٛڈٕ اَکھ چاپ کٔرِتھ ترٛٲیِتھ۔ بیٚیہِ کَروس تھوڑا بہت تیٖل ایڈ۔ کَروون مِکس۔ اَمہِ پوٚتُس ترٛاوو أسۍ اَتھ ٹھوٗل زٕ، اَمہِ سۭتۍ چھِنہٕ یِم کباب پھٕٹان کِہیٖنۍ تہِ۔ بیٚیہِ کَروس تھوڑا تِلہٕ پھیوٗر ایڈ۔ تھاوُن کینٛہَس ٹایمَس ریسٹ خٲطرٕ۔ کینٛہَس ٹایمَس ریسٹ دِتھ، وۄنۍ تُلو أسۍ اَتھ یہِ ٹھانٛڈ تھوٚد۔ لاگوس وۄنۍ شامی کبابَن ہٕنٛز شیپ دِنۍ۔ زیادٕ موٚٹ تہِ تھاووکھ نہٕ کِہیٖنۍ تہِ، اَصٕل کَروکھ شیپ۔ یِمَن کبابَن مۄکلو اَسہِ اَصٕل پٲٹھۍ شیپ دِتھ۔ وۄنۍ لاگو أسۍ أکِس بانَس منٛز تیٖل۔ اَتھ تیٖلَس ییٖتِس ٹایمَس سموک نیرِ، تیٖتِس ٹایمَس ترٛاوو أسۍ اَتھ پلیٹَس پٮ۪ٹھ یِم ٹِشوٗ۔ تیٖلَس اَصٕل پٲٹھۍ سموک نیٖرِتھ، وۄنۍ کَرو أسۍ اَتھ منٛز یِم اَکہِ اَکہِ ایڈ تہٕ کَروکھ اَصٕل پٲٹھۍ فرٛاے۔ یِم چھِ اَسہِ گولڈن فرٛاے کَرٕنۍ۔ یِم گژھن نیٚبٕرۍ کِنۍ کرسپی گژھٕنۍ تہٕ أنٛدٕرۍ کِنۍ چھِ یِم واریاہ زیادٕ سافٹ آسان۔ تَلوکھ یِم سٲلِم اَکہِ اَکہِ۔ یِم کباب مۄکلٲے اَسہِ فرٛاے کٔرِتھ۔ یَپٲرۍ کِنۍ چھِ اَسہِ ژیوٚٹ بَناونہٕ خٲطرٕ کینٛہہ نیٖلۍ مَرژٕوانٛگَن نِمٕتۍ، بیٚیہِ چھِ اَسہِ دانہِ وَل نِمٕژ۔ یِم کَروکھ أسۍ یَتھ مِکسی جارَس منٛز ایڈ۔ سۭتی ترٛاووس نوٗن پننہِ ٹیسٹ ایکارڈنگ۔ بیٚیہِ کَروس ریڈ ساس ایڈ۔ اَمہِ سۭتۍ چھُ اَتھ واریاہ زیادٕ ٹیسٹ بَڑان۔ کَروس ڈَکھن بنٛد تہٕ کَرون گرٛایِنٛڈ۔ یُتھُے یہِ تھوڑا گرٛایِنٛڈ گژھِ، اَمہِ پوٚتُس کَرو أسۍ اَتھ منٛز سِرکہٕ ایڈ۔ تُہۍ ہیٚکِو لیوٚمب تہِ اَتھ منٛز ایڈ کٔرِتھ، مگر اَسہِ اوس نہٕ لیوٚمب ایویلیبل کِہیٖنۍ تہِ، اَسہِ کوٚر تَمہِ موٗجوٗب آز سِرکہٕ ایڈ۔ یہِ ژیوٚٹ تیار گٔژھِتھ کَروکھ أسۍ یِم سٔرو یِمَن شامی کبابَن سۭتۍ۔ یِمَن شامی کبابَن کٔر اَسہِ پلیٹِنٛگ گنٛڈو تہٕ لیٚمبہِ سۭتۍ۔ یِمو سۭتۍ چھُ اَتھ واریاہ زیادٕ ٹیسٹ بَڑان۔ مےٚ چھُ اُمید زِ تۄہہِ یِیو سون أزیُک ویٖڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنٕنۍ راے۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔